یہِ نٮ۪ماز پٔر اَسہِ تہِ چھِ، أسۍ تہِ چھِ یہِ پَران، یہِ نٮ۪ماز پٔر رسول اکرم صلی اللہ علیہ وسلم۔ یہِ نٮ۪ماز پٔر امیر المؤمنین۔ یہِ نٮ۪ماز پٔر تمام ائمو، یہِ نٮ۪ماز پٔر اولیاء اللہ، یہِ نٮ۪ماز پٔر تِمو، یِم عٲرِف یِمن أسۍ وَنان۔ تِمن ییٚلہِ أسۍ پرٛژھان چھِ، عبادت کیٛاہ چھِ؟ تِم چھِ وَنان، عبادت چھِ سۄ۔ اَسہِ ہسا چھُ اَتھ نٮ۪مازِ منٛز یِوان اَکھ مَزٕ، اَکھ لذت۔ أسۍ چھِنہٕ پننِس عبادتس منٛز وٕچھان سۄ لذت کینٛہہ، چوٗنٛکہِ اَسہِ چھُنہٕ علم اَمہِ عبادتُک تیوٗتاہ، یوٗتاہ اَسہِ علم اَمیُک آسہِ، سُہ یی اَسہِ مَزٕ۔ یُس أسۍ یہِ زٕ رکعت نٮ۪ماز پَران چھِ، اَمِچ حقیٖقت کیٛاہ چھِ؟ یہِ زٕ رکعت نٮ۪ماز کَمہِ خٲطرٕ چھِ؟ یہِ زٕ رکعت نٮ۪ماز کوٚت پٮ۪ٹھ چھِ اَسہِ واتناوان؟ اَسہِ تَرِ اَمیُک فِکر۔ یہِ چھُ کُلی طور۔ مےٚ دوٚپ، یہِ کانٛہہ خاص، أسۍ دَپو نہٕ خاص کانٛہہ سَمجھِ، کانٛہہ طبقہٕ سَمجھِ، کانٛہہ سَمجھِ نہٕ، یہِ چھُ کُلی طور۔ أسۍ چھِ زٔمیٖندار طبقہٕ۔ اگر أسۍ کانٛہہ تیُتھ اَنون، ییٚمِس زٔمیٖندٲری پَتہٕ آسہِ، أمِس دَپو، "وَس سا یہِ زٔمیٖنَس منٛز، اَتہِ کَر زٔمیٖندٲری۔" یہِ بِچارٕ خۄش نہٕ۔ گٲڑِ پٮ۪ٹھ آسہِ شۄنٛگمُت یہِ، أمِس آسہِ صحیح تھکاوٹ گٔمٕژ، چوٗنٛکہِ أمِس چھَنہٕ پَیی۔ ییٚتیُک اَکھ نفر وۄتھِ صُبحَن، دُپہرَس کَرِ، واپَس وۄتھِ شامَن، تہِ آسہِ ٹھیٖک۔ چوٗنٛکہِ تٔمِس چھِ پَتہ بہٕ کیٛاہ چھُس کَران، اَمہِ زٔمیٖندٲری ہُنٛد تٔمِس علم۔ علم چھُ بَناوان پرٛٮ۪تھ کُنہِ ساتہٕ واریاہ اَصٕل۔ اَسہِ اگر اِسلامُک علم آسہِ، اَسہِ اگر دیٖنُک علم آسہِ، یِم سٲری چیٖز گژھن سانہِ خٲطرٕ آسان۔ یہِ قرآن سمجھُن گژھِ سانہِ خٲطرٕ آسان، یہِ نٮ۪ماز پَرٕنۍ گژھِ سانہِ خٲطرٕ آسان، یہِ عبادت کَرٕنۍ گژھِ سانہِ خٲطرٕ۔ اَسہِ چھُ پننہِ جایہِ باسان، اگر أسۍ عبادت زیٖٹھ کَرو، گوٚو أسۍ زینو جنت۔ اگر أسۍ مثلاً ژھوٚٹ عبادت کرو، شاید دِن نہٕ کِہیٖنۍ۔ حالانکہ اسلامُک منطق چھُنہٕ یہِ۔ اسلام چھُ وَنان، تُہۍ کٔرِو ہمیشہِ کَمٕے۔ پَنُن پان مہٕ کٔرِو گیٖر گِرفتار، دوٚیِم کٔرِو یہِ۔ تُہۍ کٔرِو یہِ، تُہۍ ہیٚچھِو ہمیشہِ۔ أسۍ ییٚلہِ قرآن چھِ پَران، قرآنَس منٛز چھِ اَسہِ دعوت دِوان کہِ تُہۍ أنِو سا ایٖمان۔ گۄڈٕنیُک چیٖز، بُنیٲدی چیٖز یُس چھُ، یہِ چھُ اَنُن ایٖمان۔ کَتھ پٮ۪ٹھ؟ خۄداے سٕنٛدِس آسنَس، خۄداے سٕنٛدِس وحدانیتَس۔ تہٕ باقٕے یِم صفات خۄداوندِ مُتعال سٕنٛدۍ بیان آمٕتۍ چھِ کرنہٕ، تِم چھِ تِم صفات ثبوتیہ آسان، چھِ تِم صفات سلبیہ۔ کینٛہہ چیٖز چھِ یِم ضروٗری خۄدایَس منٛز گژھن آسٕنۍ، کینٛہہ چیٖز چھِ یِم ضروٗری خۄدایَس منٛز گژھن آسٕنۍ۔ علم گژھِ خۄدایَس منٛز آسُن، جہل گژھِ نہٕ آسُن، عدل گژھِ آسُن، ظُلم گژھِ نہٕ آسُن۔ یِتھ کٔنۍ ہُہ آسُن ضروٗری چھُ، یِتھ کٔنۍ چھُ یہِ نہٕ آسُن تہِ۔ اَسہِ چھُ وَنان، یہِ ہسا دِتِو اَسہِ اَتھ پٮ۪ٹھ أنِو تُہۍ ایٖمان۔ ییٚلہِ ہسا تُہۍ ایٖمان اَتھ پٮ۪ٹھ أنِو، تیٚلہِ ہسا چھُ اَصٕل۔ تیٚلہِ ہسا چھُ اَصٕل۔ قرآن چھُ وَنان کہِ ربنا اننا سمعنا منادیا ینادی۔ سانہِ پروردگار، اَسہِ بوٗز مُنادی اوس ندا دِوان۔ سُہ کیٛاہ اوس وَنان؟ ان آمنوا بربکم۔ تُہۍ أنِو ایٖمان پننِس خۄدایَس۔ فآمنا۔ اَسہِ اوٚن ایٖمان۔ اَسہِ اوٚن۔ سہل چھُ یہِ ایٖمان اَنُن۔ تہٕ یِم ایٖمان اَنان، تِمن چھِ وَنان مُؤمِن۔ یِم مُؤمِن چھِ، تِمن گژھِ بَچَن۔ یہِ چھُ اَکھ فارمولا۔ یُس مُؤمِن بَنہِ، سُہ چھُ رستگار، یُس رستگار گژھِ، سُے گژھِ پَگاہ۔ ییٚلہِ أسۍ قرآن پوٗرٕ پَرو، وٕچھِو تُہۍ، اَکہِ وقتہٕ چھِ أسۍ اِسلام مانان نٮ۪ماز پَرٕنۍ۔ گوٚو، نٮ۪ماز پَرٕنۍ، روزٕ دار، یِم کینٛہہ کامہِ یِم أسۍ کَران چھِ، اَمہِ علاوٕ یِم کامہِ چھِ، تِم چھِ أسۍ رَلاوان اِسلامَس سۭتۍ۔ اللهم صل على محمد وآل محمد۔ بوزُن چھُ یِمَے ییٚتہِ چھُ۔ یِتھَے أنٛدرِم، نیٚبرِم چھُ۔ أسۍ چھِ اِسلامٕکۍ احکام یِم جُدا جُدا کران۔ نٮ۪ماز گٔے الگ، روزٕ گٔے الگ، حج گوٚو الگ، زکوٰۃ گٔے الگ، خُمُس گوٚو الگ۔ یِمن چھُنہٕ پانہٕ ؤنۍ واٹھ کِہیٖنۍ۔ أسۍ چھِ اکھ تیُتھ مُسلمانہ بنان کہِ یُس گۄناہ تہِ چھُ کران، ثواب تہِ چھُ کران۔ یہِ چھُ دۄشوے کامہِ جٲری۔ یہِ کرِ غلط کٲم تہِ، یہِ کرِ اصل کٲم۔ اتھ چھُ قرآنس منٛز اکھ لفظ اکھ، یِم ہسا چھِ مؤمن بعضیس، کٲفِر بعضی۔ یِمو چھُ ایمان بعضی چیٖزن پٮ۪ٹھ اوٚنمُت، مگر بعضی چیٖزن پٮ۪ٹھ چھُکھ نہٕ ایمان اوٚنمُت۔ أتھۍ قرآنس منٛز چھُ آیہِ شریٖفہ یہِ کہِ، أحسب الناس، آیا لُکھ چھا یہِ گُمان کران، أن يتركوا أن يقولوا آمنا، تِم یِن ترٛاونہٕ، کیازِ تِم چھِ ونان، اسہِ سا اوٚن ایمان، اسہِ سا اوٚن ایمان۔ یہِ ایمان انُن تہٕ یہِ تِہُنٛد اقرار ایمانس کرُن، یہِ ہسا چھُ کٲفی تِہنٛدِ خٲطرٕ کہِ تِم گژھن رستگار، تِم گژھن کامیاب۔ ییٚلہِ تِم کامیاب گٔے، تِم کیٛاہ کرن؟ تِم گژھن پگاہ جنت۔ یہِ ژھوٚرُے یہِ وَنُن، اسہِ سا اوٚن ایمان۔ آیا یہِ چھا کٲفی؟ یہِ چھُ سورہ، اوترٕ ییٚلہِ تُہۍ ماہِ رمضانس منٛز چھِو پران شبِ قدر منٛز، تَتہِ آسہٕ ترٛےٚ سورہ لاگٕنۍ۔ سورہ عنکبوت، روم، اکھ سورہ عنکبوت چھُ گۄڈٕنِکسٕے منٛز، الف لام میم، أحسب الناس أن يتركوا أن يقولوا آمنا۔ آیا لُکن چھا یہِ ذہنس منٛز کہِ أسۍ ترٛاوہوکھ تِم تِمو ووٚن، اسہِ اوٚن ایمان۔ وهم لا يفتنون۔ حالانکہ تِمن یی نہٕ کانٛہہ امتحان کرنہٕ۔ اگر أسۍ ایمان انان چھِ، ایمان چھُنہٕ سورُے کٲفی کِہیٖنۍ، بلکہِ یُس یوٗتاہ ایماندار آسہِ، یُس یوٗتاہ مؤمن آسہِ، تیوٗت چھُ تٔمِس امتحان تہِ۔ تہٕ یہِ سُنت یۄس چھِ یَتھ دُنیاہَس منٛز، خۄدا چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ کٲنٛسہِ دِوان، ہنٛگہٕ تہٕ منٛگہٕ چھُنہٕ کٲنٛسہِ دِوان۔ خۄدایَن چھُ اَکھ نظام بنوومُت، اَتھ نظامَس چھُ قانوٗن۔ قانوٗن چھُ یہِ، بہٕ ہسا دِمہٕ مقام تٔمِس، ییٚمِس بہٕ امتحان، یُس امتحانس منٛز کامیاب گژھِ، سُہ ہسا روزِ مثلاً رُشد کران۔ تہٕ یُس مےٚ نِش اکھ مۄلُل سرمایہِ چھُ، سُہ گوٚو جنت۔ بہٕ نہ سا دِمہٕ نہٕ یہِ پرٛٮ۪تھ أکِس کینٛہہ، بلکہِ بہٕ دِمہٕ تٔمِس، ییٚمۍ ایمان تہِ اوٚنمُت آسہِ، یُس امتحانن منٛز کامیاب تہِ گوٚمُت۔ الذي خلق الموت والحياة۔ خۄدا چھُ سُہ، ییٚمۍ موت و حیات خلق کوٚر۔ کَمہِ خٲطرٕ؟ خۄدایَس کوٚرُن خۄش تہٕ کوٚرُن۔ پرٛژھُکھ نا، اَسہِ چھا یہِ جُرأت یا اَسہِ چھا یہِ، مثلاً، مقام آمُت دِنہٕ کہِ أسۍ پرٛژھو خۄدایَس، خۄدا صٲب، وۄنۍ زندگی خلق کَریکھ تہٕ موت کیٛازِ کوٚرُتھ؟ وۄنۍ موت خلق کَریکھ تہٕ زندگی کیٛازِ کٔرٕتھ؟ نہ، یہِ چھُ پَنُن پَنُن۔ اَسہِ چھُ یِوان وَننہٕ، خۄدا ہسا چھُ سُہ، ییٚمۍ موت تہِ خلق کوٚر تہٕ زندگی تہِ خلق کوٚر۔ کَمہِ خٲطرٕ؟ تاکہِ تۄہہِ ہٮ۪مو امتحان۔ کَمہِ سۭتۍ؟ زندگی تہٕ موت سۭتۍ۔ تۄہہِ ہٮ۪مو امتحان۔ وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ۔ بہٕ ہٮ۪مو تۄہہِ امتحان کُنہِ تہِ چیٖزٕ سۭتۍ۔ أسۍ ہٮ۪مو تۄہہِ امتحان کُنہِ تہِ چیٖزٕ سۭتۍ۔ قرآنس منٛز چھِ یِم آیہِ واریاہ۔ اکھ آیہِ چھِ زٲنِو، یِم تۄہہِ اولاد چھُو، یِم چھِ تۄہہِ فتنہٕ۔ فتنہٕ یعنی یِم چھِ تُہٕنٛدِ خٲطرٕ امتحان۔ فتنہٕ نہٕ ہُہ فتنہٕ کینٛہہ، فتنہٕ یعنی امتحان۔ یِم چھِ امتحان۔ ییٚلہِ بہٕ تۄہہِ اولاد دِمو، زٲنۍزیو تُہۍ ترٛٲیِو مےٚ امتحان۔ بہٕ ہٮ۪مو تۄہہِ یِمو سۭتۍ۔ بہٕ دِمو تۄہہِ پرٛٮ۪تھ کانٛہہ چیٖز، پرٛٮ۪تھ کانٛہہ خٲر دِمو، امتحان ہٮ۪مو۔ مُشکِلاتن منٛز کرو مُبتلا امتحان۔ یِم سٲری چیٖز چھِ تۄہہِ امتحان۔ یعنی یہِ چھُ قانوٗنِ خۄدا کہِ یہِ اورٕ یُن گژھُن، شُرٮ۪ن بٮ۪مار پیوٚن، شُرۍ دِنۍ، موت کٲنٛسہِ، عیال مران کٲنٛسہِ، مول مران کٲنٛسہِ، شُرۍ مران کٲنٛسہِ، بوے مران۔ یہِ کیٛاہ چھُ خۄداوندِ مُتعال ہٮ۪وان؟ أيكم أحسن عملا۔ تۄہہِ منٛز کُس کرِ بہتریٖن عمل؟ عمل نہٕ کینٛہہ، بہتریٖن عمل۔ بہٕ وٕچھٕ تۄہہِ منٛز کُس نیرِ بہتریٖن مارکس اَتھ منٛز کامیاب۔ دُنیا چھُ صلاحیتس امتحان۔ بڑٕ واضح پٲٹھۍ چھُ خۄداے وَنان۔ یعنی اَتھ منٛز چھُنہٕ کانٛہہ پردٕ پوشی۔ ییٚمِس عربی تگان آسہِ، سُہ سمجھان تِتھَے کٔنۍ۔ ییٚمِس نہٕ عربی تگان آسہِ، تٔمِس چھُ پننہِ زبٲنۍ منٛز اَتھ قرآنس ترجمہٕ تہِ، یُس تٔمِس زبان تگان چھُ۔ خۄداے چھُ وَنان بڑٕ اَصٕل پٲٹھۍ۔ یِم مُفسریٖن چھِ، یِم تفسیٖر چھِ کران، تِم چھِ پتہٕ اَتھ بوٚڑ بحث لیکھان کہِ ییٚلہِ ہسا أسۍ اَمہِ امتحانٕچ کَتھ چھِ کران، بالآخرہ اَسہِ چھُ یہِ وٕچھُن کہِ یہِ مُمتحن کُس چھُ، یُس امتحان ہٮ۪وان چھُ۔ آیا یُس یہِ امتحان ہٮ۪نہٕ وول چھُ، غرض کیٛاہ چھُ؟ اَمہِ امتحان ہٮ۪نہٕ سۭتۍ غرض کیٛاہ چھُ؟ کٔمِس چھُ ہٮ۪وان امتحان؟ کَمہِ سۭتۍ چھُس ہٮ۪وان امتحان؟ یِم چھِ اَتھ پٮ۪ٹھ پَتہٕ بحث کران۔ گوٚو، ییٚلہِ أسۍ قرآن چھِ پَران، اَتھ منٛز چھِ وَنان، امتحان ہٮ۪نہٕ وول چھُ خۄداوندِ مُتعال۔ ہٮ۪وان کٔمِس چھُ؟ پننِس بندس، پننِس خلیفس، یُس اَتھ خلافت چہِ کُرسی پٮ۪ٹھ بیٚہنہٕ وول۔ ہٮ۪وان کَمہِ سۭتۍ چھُس؟ مُختٔلِف چیٖز۔ مُختٔلِف۔ اکھ حقیٖقت چھِ یہِ، یعنی خۄداے قرآنس منٛز فرماوان، یہِ چھِ اکھ حقیٖقت۔ اَتھ بدلہِ نہٕ، خۄداے چھُ قانوٗنن بدلہِ بدلاوان کُنہِ تہِ۔ اَسہِ چھُ یِوان وَننہٕ، تُہۍ روٗزِو ہر ہمیشہِ تیار، کینٛہہ نتہٕ کینٛہہ آسِوٕ تۄہہِ امتحان۔ امتحانہٕ بغٲر چھُنہٕ یہِ دُنیا، امتحانہٕ بغٲر چھُنہٕ یہِ دُنیا کینٛہہ۔ تہٕ یِم آزمٲیش یِمن گژھِ، تِمن چھُ اکھ رُتبہٕ دیُن۔ امتحانُک مقصد چھُ یہِ۔ دوٚیِم مقصد چھُ، أسۍ وٕچھو بہتر کم چھِ تہٕ بدتر کم۔ ییٚلہِ اَسہِ سکوٗلن منٛز امتحان ہٮ۪وان چھِ، أمِس ٹیٖچرس چھُ آسان وٕچھُن، یہِ کُس چھُ جان سٹوٗڈنٹ، کٔمۍ چھُ ؤریَس پوٚرمُت، کٔمۍ چھُنہٕ ؤریَس پوٚرمُت۔ گوٚو، ٹیٖچرس کیٛاہ چھُ اَمہِ نِش لاران؟ بہٕ گژھٕ فیل، ٹیٖچرس کیٛاہ لارِ؟ لٲر نہٕ کِہیٖنۍ۔ خۄدایَس کیٛاہ چھُ لاران؟ کِہیٖنۍ۔ مگر أمِس بندس یُس یہِ مقام دِوان چھُ، یہِ چھُ عدالت۔ گوٚو، 80% وول ہیٚکہِ نہٕ پگاہ تِمن یونیورسٹین منٛز گٔژھِتھ، یِہُنٛد کرٛایٹیٖریا 80%۔ اگر گژھِ، یہِ چھُ غلط، یہِ چھُنہٕ صحیح کینٛہہ۔ خۄداے دَپان، یہِ خلیفہٕ میون گوٚژھ اَتھ خلافت کِس منصبس پٮ۪ٹھ بِہُن، یہِ گوٚژھ تھوٚد کھسُن، یہِ گوٚژھ معنوی مقامات حٲصِل کرُن، یہِ گوٚژھ اَتھ دُنیاہَس منٛز واریاہ، مگر کِتھ کٔنۍ کرِ؟ ییٚلہِ امتحانَن منٛز۔ تہٕ یہِ امتحان کِتھ کٔنۍ کرِ پاس؟ ییٚلہِ یہِ کِتاب پَرِ۔ کۄس کِتاب؟ قرآنِ مجیٖد۔ یہِ قرآن چھُ أمِس وَتھ ہاوان، سیلبس ہاوان۔ بڑٕ اصٕل۔ دَپان چھُس، إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات۔ یہِ چھُ سبجیکٹ بنان، ییٚمہِ سۭتۍ چھُ امتحان یہِ سُے چیٖز۔ زبردست، اَتہِ چھِ کُلۍ کٔٹۍ، یہِ کائنات چھِنۍ خلق کٔرمٕژ، یہِ روز و شب چھُ گژھان۔ ژٕ سَن حظ، اوپن بُک چھِ، کھُلی کِتاب۔ گژھ پَر۔ اَتھ منٛز چھِ آیات کَمن خٲطرٕ؟ یِم عقلہِ کٲم ہٮ۪وان چھِ۔ لِأُولِي الْأَلْبَابِ۔ پرٛٮ۪تھ أکِس چھِ عقل۔ خۄدایَن چھَنہٕ کٲنٛسہِ عقل کم دِژمٕژ، کٲنٛسہِ چھَنہٕ زیادٕ۔ مسلہٕ چھُ یہِ کہِ بعضی چھِ عقلہِ پٮ۪ٹھ کٲم کران، بعضی چھِنہٕ عقلہِ پٮ۪ٹھ کٲم کران۔ بعضی چھِ عقلہِ پرورش کران، بعضی چھِنہٕ عقلہِ پرورش کران۔ أسۍ دِمو زٕ سٹوٗڈنٹ۔ اکھ چھُ سُہ علم پران یُس تجربس پٮ۪ٹھ۔ مثلاً زٕ گیس تُلہِ، بنایہِ، رلایہِ، اکھ مقدار تُلہِ ییٚمہِ منٛز، اکھ مقدار تُلہِ ییٚمہِ منٛز، رلایہِ۔ اَتہِ بنہِ بیٛاکھ اکھ چیٖز۔ أمِس چھَنہٕ زیادٕ پٮ۪وان ذہنی اَتھ پٮ۪ٹھ دباو، بلکہِ چھُ یہِ تُلان، یہِ تُلان۔ یہِ چھُ تُلان ہایڈروجن، بیٚیہِ چھُ تُلان آکسیجن۔ اَتہِ کیٛاہ چھُ بَنان؟ واٹر۔ بَنان چھُ آب۔ یہِ چھُ اکھ۔ بیٛاکھ چھُ، سٹوٗڈنٛٹٕے چھُ، مگر سُہ چھُ سُہ علم پران یَتھ منٛز ذہنی ایٚگزرسایز زیادٕ چھِ۔ نٮ۪بر چھُنہٕ، نٮ۪بر چھُنہٕ۔ یہِ چھُ تِم علوم پران یَتھ منٛز کیٛازِ چھُ، کِتھ کٔنۍ چھُ، ییٚلہِ ژٕ وَنان چھُکھ، ژٕ کِتھ کٔنۍ چھُکھ یہِ وَنان، أمِس چھُ سورُے ذہنہِ پٮ۪ٹھ پٮ۪وان اثر۔ یہِ وٕچھوُن تُہۍ ہُم سٕنٛدِ کھۄتہٕ ذہنی لحاظہٕ تیز۔ کیٛازِ؟ أمۍ چھِ کٔرمٕژ سٲرٕے محنت کَتھ پٮ۪ٹھ؟ ذہنَس پٮ۪ٹھ۔ أمِس چھُ نیٚبرٕ کُنُے۔ أمِس چھُ نیٚبرٕ کُنُے۔ یہِ چھُ تمام یِم چیٖز یُس أسۍ ٹٔرمِنالجی یوٗز کران، سٲرٕے ذہنی۔ أسۍ وَنو نہٕ ہُمِس چھَنہٕ خۄدایَن عقل کَم دِژمٕژ تہٕ ییٚمِس چھَنہٕ زیادٕ۔ یُس ہیوٗمینٹیٖز ڈِپارٹمنٹ آسہِ پَران، یُس لاجِک آسہِ پَران، یُس فِلاسفی آسہِ پَران، یُس میتھمیٹِکس آسہِ پَران، تٔمِس چھُ ذہن باقٕے نِش آسان۔ سُہ چھُ سٲرٕے کٲم کران ذہن۔ تٔمِس ؤنِو تُہۍ کیٛاہ سُہ سونٛچہِ۔ ہُمِس چھُنہٕ سونٛچنَس تیوٗت وقت، تٔمِس چھُ زٕ چیٖز رَلٲوِتھ ترٛیٚیِم چیٖز۔ عقل چھُ ہُمِس تہِ، عقل چھِ ییٚمِس تہِ، مگر یہِ چھُ دِوان زیادٕ فرق۔ بعضی علوم چھِ عقلی، بعضی علوم چھِ نقلی۔ بعضی علوم چھِ تۄہہِ چھُو اَمہِ علم حٲصِل کرنہٕ خٲطرٕ ذہنَس پٮ۪ٹھ زور، بعضی چھُ تۄہہِ چھُو برونٛٹھ کُن یہِ زور۔ تَتھ پٮ۪ٹھ چھُنہٕ زیادٕ، اگر پَتہٕ أسۍ بیٚیہِ رَٹہٕ لگاوٕنۍ، تیٚلہِ چھُنہٕ کانٛہہ مسلہٕ۔ مگر ہُمِس چھُ یہِ کوسچن سالو کرنہٕ خٲطرٕ، یا سوالَس جواب دِنہٕ خٲطرٕ چھُ أمِس ذہنی کرُن۔ خۄدا چھُ وَنان، نٮ۪بر نیٖرِو، یہِ گژھِ نظر، ذہنَس پٮ۪ٹھ ترٛٲیِو تھوڑا دباو۔ تُہۍ وٕچھِو، تُہۍ کیٛازِ آیہِ؟ تُہۍ وٕچھِو، یہِ کاینات خۄدایَن خلق کٔر، کیٛازِ کٔر؟ تُہۍ وٕچھِو، تۄہہِ خۄدا دِوان چھُ سورُے، کیٛازِ چھُ دِوان؟ ییٚلہِ تُہۍ یہِ ذہنیت بنٲیِو، پتہٕ تُہۍ وٕچھِو، پتہٕ ژھٲنٛڈِو تُہۍ اَتھ جواب۔ تۄہہِ میلن پتہٕ اَمِکۍ جواب۔ مگر کٔمِس؟ لِأُولِي الْأَلْبَابِ۔ تِم کم چھِ یِم ہمیشہِ خۄداے سٕنٛز ذِکِر کران۔ مثلاً، أسۍ چھِ بیٛاکھ مثال دِمو تۄہہِ، أسۍ چھِ اصوٗل دین پران۔ نٮ۪ماز کیٛاہ چھِ؟ پیغمبر اکرم صلی اللہ علیہ وسلم چھُ فرمان، پران چھِ نٮ۪ماز۔ اصحابن چھُ ونان، یِتھ کٔنۍ بہٕ نٮ۪ماز پران چھُسو، یِتھے کٔنۍ پٔرۍزیو۔ یہِ ما چھُ کانٛہہ بوٚڑ مسلہٕ؟ قرآنس منٛز چھُنہٕ کُنہِ جایہِ پٮ۪ٹھ لیکھِتھ، تُہۍ کِتھ کٔنۍ پٔرِو نٮ۪ماز۔ قرآنس منٛز چھُ لیکھِتھ، "أقِمُوا الصَّلَاةَ۔" ہدف نٮ۪مازِ ہُنٛد چھُ لیکھِتھ، کیٛازِ چھُو پران؟ اَکہِ لٹہِ چھُ لیکھِتھ، "أقِمُوا الصَّلَاةَ لِذِكْرِي۔" تُہۍ کٔرِو نٮ۪ماز قٲیِم تاکہِ مےٚ کٔرِو یاد، میانہِ ذِکرِ۔ بیٚیِس جایہِ چھُ لیکھِتھ، "أقِمُوا الصَّلَاةَ"، کَمہِ خٲطرٕ؟ یُس نٮ۪ماز ہسا بچایو تۄہہِ عَنِ الْفَحْشَاءِ۔ یہِ چھُ لیکھِتھ۔ مگر نٮ۪ماز کِتھ کٔنۍ پٔرِو؟ یہِ چھُنہٕ کُنہِ جایہِ لیکھِتھ۔ پیغمبر صلی اللہ علیہ وسلم سوال کوٚر، کِتھ کٔنۍ حظ پَرو؟ دوٚپُن، یِتھ کٔنۍ بہٕ پَرٕ۔ یہِ چھُ سون تہِ سانہِ۔ تُہۍ چھِو نہٕ بٔڑۍ بار بِزنس مین کینٛہہ، تۄہہِ گژھوٕ گاٹہٕ، پَنُن۔ نہ، تَمہِ سۭتۍ کَتہِ گوٚو یہِ؟ تَتھ کَتہِ گوٚو؟ گوٚو، أسۍ چھِ وٕچھان نٮ۪ماز پَران، أسۍ تہِ چھِ پَران۔ اصوٗل دیٖنَن کیٛاہ چھُ کَرُن؟ اصوٗل دیٖن کُس گوٚو؟ ییٚلہِ پگاہ قبرِ منٛز سوال پرٛژھن، "من ربک؟" جواب کیٛاہ چھُ؟ مےٚ حظ ووٚن مٲلۍ پنٕنۍ کہِ خۄدا چھُے چون رب، پٮ۪ٹھ وسان اورٕ۔ مےٚ حظ پوٚر نہج البلاغس منٛز، خۄدا چھُ چون رب، پٮ۪ٹھ وسان اورٕ۔ سُہ درٛاو، ژٕ امیر المومنین کیٛاہ چھُ وَنان، مول چون کیٛاہ چھُ وَنان، اُستاد چون کیٛاہ چھُ وَنان، ژٕ وَن، ژٕ کیٛاہ چھُکھ وَنان؟ یہِ چھُنہٕ کُنہِ جایہِ، اگر ژےٚ بوٗزُتھ علی مرتضیٰ علیہ الصلوۃ والسلام سُنٛد کلام کہِ سُہ ہسا چھُ وَنان خۄدا چھُ، وَن ژےٚ کیٛاہ تُج فِکرِ؟ ژےٚ لگوٚوُتھ ذہنَس پٮ۪ٹھ زور، خۄدا گژھِ ہا آسُن تہِ کِنہٕ نہ؟ ژےٚ چھُے یورٕ باقٕے علم، تِم چھِ وَنان سورُے پَکان پانَے، ژےٚ کَتہِ چھُے خۄدا ضروٗرت؟ ذہن۔ ییٚلہِ اَسہِ اِسلامُک دعوت یِوان چھُ دِنہٕ، اَسہِ چھُ یِوان وَننہٕ، لا الہ الا اللہ۔ گۄڈٕنیتھٕے عقل پَنُن یوٚتام۔ تُہۍ وٕچھِو، اگر نہٕ کٕہٕنۍ چھُ، خۄدا کِتھ کٔنۍ؟ اگر نہٕ لایقِ عبادت کٕہٕنۍ چھُ، خۄدا کِتھ کٔنۍ چھُ لایقِ عبادت؟ یہِ کٔرِو تُہۍ پننِس ذہنس منٛز حل۔ آ، ییٚلہِ امیر المومنین علیہ الصلوۃ والسلام وَنہِ، یہِ آسہِ واریاہ تھوٚد، یہِ ترِ نہٕ فِکرِ۔ ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم فرماوان، یہِ آسہِ واریاہ تھوٚد۔ ییٚلہِ أسۍ وَنو، یہِ آسہِ واریاہ بۄن، مگر کیٛاہ آسہِ پانَس پَتہ کیٛاہ چھُ؟ یِم چھِ تِم، یِم تفکر کران چھِ۔ یِم چھِ تِم، یِم پرٛٮ۪تھ کُنہِ چیٖزس سنان۔ یِم چھِ وٕچھان کہِ خۄدایَن بنوو یہِ کائنات، یِم چھِ سَنان یہِ کیٛازِ بنوو۔ شام چھُ گژھان، صُبح چھُ گژھان، صُبحٲے یوت کیٛازِ روزِ، شامَس کیٛاہ اوس کرُن؟ راتھٕے یوت کیٛازِ روزِ، دۄہلہِ کیٛاہ اوس کرُن؟ یہِ کِتھ کٔنۍ چھُ یہِ نظام پَکان؟ یِم یَتھ تہِ حالتَس منٛز آسان، یِم چھِ فقط آسان فِکر کران۔ یتفکرون، یِم چھِ آسان فقط فِکر کران۔ بس سونٛچان کہِ دٔلیٖل کیٛاہ چھِ۔ قۄدرتی ییٚلہِ اِنسان سونٛچان چھُ، أمِس چھُ جواب تہِ اورٕ میلان۔ یِم چھِ اصلی مومِن۔ یِم چھِ اصلی تِم، یِم پگاہ رستگار گژھن۔ یِم چھِ تِم، یِم امتحان اَکہِ اَکہِ پتہٕ کامیاب گژھان۔ یِمو تُل نفرا ہنٛگہٕ تہٕ منٛگہٕ کوٚر، تُل ایگزامینیشن ہالس منٛز کوٚر، امتحٲنی مرکزس منٛز پھسیو بِچور۔ یہِ بِچور نہ چھُس نقل کینٛہہ، نہ چھُس، یہِ لوٚگ یِہوٚے۔ ٲخرس نیرِ فیل۔ یا لیکھِ پنٕنۍ کینٛہہ کہانی، یا لیکھِ کانٛہہ دٔنٛدرا ؤنٛدرا پیپر، ژھٕنہِ فِل اپ کٔرِتھ، مگر سُہ آسہِ نہٕ تی، یہِ تٔمِس لیکھُن۔ قبل از یہِ کہِ امتحان ہٮ۪ن، امتحان خٲطرٕ چھِ تیٲری کران۔ آ، اگر کانٛہہ وَنہِ، شاید ہٮ۪مو تۄہہِ امتحان، شاید ہٮ۪مو، اَتہِ نَس چھِ بچنٕچ صوٗرت۔ مُمکِن چھُ ہٮ۪ن، مُمکِن چھُ انکھل کٮ۪ن ہٮ۪ن، شِگن پورِ کٮ۪ن ہٮ۪ن نہٕ، مُمکِن چھُ شِگن پورِ کٮ۪ن ہٮ۪ن، بڈگامہِ کٮ۪ن ہٮ۪ن۔ چھُنا؟ بعضین ہٮ۪مو أسۍ امتحان۔ یِم بعضی ما چھِ کُنہِ جایہِ مُشخص گٔمٕتۍ؟ ژٕ کر حظ امتحان خٲطرٕ تیٲری، مےٚ کیٛاہ ووٚن؟ امتحان چھُ دیُن بعضین، بہٕ کتہِ پھسیوس؟ بہٕ کیٛاہ گوٚو آز؟ ژلان چھُ آرام سان۔ أسۍ ہٮ۪کو پنٕنۍ کامہِ ہُنٛد کٔرِتھ۔ مگر خۄدا چھُنہٕ وَنان۔ خۄدا چھُ تاکیٖدن وَنان، تۄہہِ سارنٕے، تۄہہِ سارنٕے، چہِ تُہۍ مُسلمان ٲسِو، چہِ تُہۍ مؤمن ٲسِو، چہِ تُہۍ غٲر مُسلمان تہٕ غٲر مؤمن۔ وَلَنَبْلُوَنَّکُمْ، بہٕ ہٮ۪مہٕ تۄہہِ سارنٕے، سارنٕے، ییٚمِس تہِ مےٚ حیات، تٔمِس تہِ ہٮ۪مہٕ امتحان، ییٚمِس موت تُل، تٔمِس تہِ ہٮ۪مہٕ۔ بچنٕچ صوٗرت۔ وۄنۍ اگر اَسہِ امتحان دیُن چھُ، تیٲری کر چھِ کرٕنۍ؟ اَسہِ چھُ عادت، امتحان چھُ رٲژ پَرُن۔ مےٚ گژھِ ہمساے ژاس کَرُن۔ اگر اَتہِ کانٛہہ بِچور اوس، ہمسایَس دود آسہِ ژاس کران، أمِس گژھِ پھمب۔ کیٛاہ سا، مےٚ چھُ پگاہ امتحان۔ أسۍ تہِ چھِ پَران تَمہِ دۄہ شام۔ ؤریَس کیٛاہ ٲسۍ کران؟ چونکہ ذہنیت تہِ چھِ یہِ، سٲنِس ذہنیتُک چھُ یہِ حال کہِ اَسہِ چھُ مارچ سیشنَس منٛز ایگزامینیشن ہالَس منٛز اَژُن۔ یہِ چھُ بالکل سٔٹٕن، یہِ چھُ یقیٖنی، اَتھ بَنہِ نہٕ کِہیٖنۍ۔ اپریل پٮ۪ٹھٕ یا مئی پٮ۪ٹھٕ مارچَس تام کوٗتاہ ٹایم چھُ؟ اِنسانَس چھُ پَرُن۔ یہِ چھُ بیوقوٗفی تَمہِ دۄہ پَرُن۔ اَمہِ دۄہ چھُ شۄنٛگُن۔ أسۍ چھِ سٲری۔ اَسہِ اوس ایرانَس منٛز اَکھ حموٗدی، سُہ چھُ بوٚڑ وٕنکیٚس عٲلِم اَکھ۔ أسۍ ٲسۍ دَپان تٔمِس، ژٕ کَر کٲم، اِمتِحانَس گژھ ژَلٕنۍ۔ باقیَن دۄہَن اوس سُہ ژیٖرۍ، واریاہ ژیٖرۍ شۄنٛگان۔ اَسہِ ٲسۍ پٔتمہِ بیٚہوان، ٲسۍ کَران ڈِسکشَن، ٲسۍ کَران کَتھ باتھ، ٲسۍ کَران، کھٮ۪وان چٮ۪وان ٲسۍ ژیر۔ اِمتِحان یِمَن شَبَن اوس گژھان، سُہ اوس اورٕ یِوان وَتھُن کِہیٖنۍ، ییٚلہِ لیکھُن تَتھَے۔ اوس وٕچھان۔ أسۍ ٲسۍ دَپان، بہٕ آز چھُ صُبحن چھُ اِمتِحان، یہِ چھُ کالہٕ، أمِس چھُ ؤریَس کوٚرمُت۔ مےٚ کیٛاہ چھُ پَرُن؟ مےٚ چھُ اِمتِحان کٮ۪ن دۄہَن سونٛچُن، یِم سوالات چھِ، تِمَن کِتھ کٔنۍ دِمہٕ بہٕ جواب؟ نہ یہِ کہِ جواب کیٛاہ چھُ؟ اگر أسۍ ایٖمان اَنان چھِ، گۄڈٕنیُک اِمتِحان چھُ یہِ کہِ تۄہہِ چھُو خۄدا وَنان، تۄہہِ ہٮ۪مو اِمتِحان۔ یہِ کُس چھُو تۄہہِ وَنان؟ قرآن۔ ایٖمان کَتھ پٮ۪ٹھ اوٚنوٕ تۄہہِ؟ یہِ قرآن ہسا چھِ کِتاب، یۄس خۄدایَن پانہٕ سوٗزمٕژ چھِ۔ گۄڈٕنیُک اِمتِحان چھُ تۄہہِ یِہوٚے۔ یعنی، اے مومِنو، اگر تُہۍ یہِ دَپان چھِو، اَسہِ سا اوٚن قرآنَس پٮ۪ٹھ ایٖمان، یہِ چھُنہٕ کٲفی کینٛہہ، بلکہِ یہِ اَتھ منٛز لیکھِتھ چھُ، تہِ چھُو تۄہہِ کَرُن۔ اگر یہِ وَنان چھُ، بہٕ ہٮ۪مو اِمتِحان، اِمتِحان خٲطرٕ چھُو تیار۔ آیت چھا؟ تیٲری چھا کران؟ أسۍ چھِ وٕنکیٚس خۄش تہٕ خۄشحال۔ خۄدا کٔرِنو تمام برکات، کٔرِنو تۄہہِ شٲمِل۔ آمین۔ یِم 2014 منٛز ٲسۍ، تِمن آسہِ فرق۔ درٛاتٮ۪ن اوس پھَش دِتھ، کُٹھۍ آس صاف کٔرِتھ، مُنن والٮ۪ن اوس ساے دِتھ، سٲری ٲسۍ تیار، أسۍ کر وَسو تہٕ کھالو اور۔ دانہِ اوس تِتھ کٔنۍ، یپٲرۍ نظر ٲس کران، پہاڑٕے پہاڑ اوس۔ تیُتھ اوس کہِ اَڑٮ۪ن ووت مکان پٲیِس تام آب۔ تیوٗت اوس دانہِ تھوٚد، تِمن توٚر نہٕ فِکرِ، ییٖتِس کالَس پَتہٕ سُہ اَندَر ژاو۔ یہِ وُچھ چشمو وُچھ۔ لُکھ ٲسۍ آمادٕ کہِ اَسہِ چھُ وۄنۍ ؤری چھِ نیران۔ پٮ۪ٹھ گوٚو ہُدٕ تیوٗتاہ، ییٚتہِ اوس نہٕ اَتھِ یِوان۔ ییٚتہِ اوس کٔژ تام مکان، بیٚیہِ اوس آب۔ بیٚیہِ اوس کِہیٖنۍ۔ خۄدا چھُ دَپان، یہِ چھُ مےٚ تام۔ مےٚ چھُ تۄہہِ اِمتِحان۔ ؤنِو آلٹرنیٹ کیٛاہ کٔرِو؟ وٕنکیٚس اگر کانٛہہ مکان بَناوُن، مثلاً، یہِ چھَنہٕ پَتہ، دوٚپُکھ، تَمہِ دۄہ ووٚنُکھ، خبر 59س منٛز کِنہٕ کر تام چھُ آمُت، کِنہٕ 67س منٛز کیٛاہ تام چھُ آمُت سہلاب۔ تَمہِ دۄہ پیوٚو سارنٕے یاد، فلٲنۍ سہلاب چھُ آمُت، فلٲنۍ دۄہ أسۍ ٲسۍ لۄکٕٹۍ پَتہٕ أسۍ ٲسۍ بٔڑۍ، پَتہٕ آو بیٛاکھ سہلاب۔ یہِ سہلاب کر چھُ یِوان؟ 30 30 وٲرۍ، 40 40 وٲرۍ۔ آمادگی چھِنہ أسۍ کران کِنہٕ تَمہِ دۄہ کرو؟ وۄنۍ آو سہلاب، اَسہِ کیٛاہ چھُ آلٹرنیٹ؟ یہِ کرِ سون سورُے فصل تباہ۔ وۄنۍ کیٛاہ چھُ کرُن؟ تۄہہِ چھُو یَپٲرۍ پٮ۪وان، مطلب، تۄہہِ چھُو اَکہِ ؤری آب یِوان، بیٚیہِ ؤری چھُنہٕ آبٕے آسان۔ یہِ کُس سونٛچہِ؟ اگر تُہۍ وٕچھان چھِو، یَپٲرۍ چھُ خۄداے وَنان، بہٕ ہٮ۪مو تۄہہِ اِمتِحان۔ مٲنۍ تو، تُہۍ مہٕ سوٗنٛچِو، تۄہہِ چھُو اَکہِ ؤری آب، اَکہِ ؤری۔ مُمکِن چھُ خۄدا ہیٚکہِ کینٛہہ تہِ کٔرِتھ۔ اِنسان سٕنٛز استعداد کۭژاہ یی کامہِ کہِ سُہ ہیٚکہِ یِمَن اِمتِحانَن منٛز پاس، یہِ چھُنہٕ چیلنج خۄدایَس کینٛہہ۔ أسۍ ہٮ۪کو نہٕ موت رُکٲوِتھ۔ خۄدا ہیٚکہِ صحت مند اِنسانَس تہِ نِتھ، خۄدا ہیٚکہِ بٮ۪مار اِنسانَس تہِ نِتھ۔ مگر اَکھ چیٖز چھُ یہِ کہِ یُس یہِ بٮ۪مار پیٚیہِ، بٮ۪مٲرۍ یۄس گژھِ، یہِ نِیہِ أمِس۔ مےٚ چھا وٕچھُن أمِس؟ نہ، تھوٚد ؤتھِو، علم کٔرِو حٲصِل، اَتھ بٮ۪مارِ ژھٲنٛڈِو۔ خۄدایَس چھِ یِم نفر پسنٛد۔ یِم نہٕ یِم، مےٚ ییٖژاہ قوت چھِ، مےٚ ییٖژاہ استعداد چھِ، مےٚ کٔر، اَمہِ پتہٕ چھُنہٕ مےٚ خۄدا۔ مےٚ کٔر محنت، خۄدایَن دِژ استعداد، مےٚ کمٲو دولت۔ نار گوٚو۔ مےٚ اوس ژھانٛڈُن اَتھ بچاوٕ خٲطرٕ۔ مُمکِن چھُ خۄدایَس آسہِ یہِ وٕچھُن میٛٲنۍ سُروتنیت کہِ اوٚتام اوس یہِ خۄدا خۄدا کران، چوٗنٛکہِ تمام آسٲیِش آرام ٲسِتھ، وۄنۍ أمِس مُشکِل اَکھ گوٚو، آز وٕچھٕ بہٕ یہِ کیٛاہ کرِ۔ یہِ اوس 8 ؤرین، 9 ؤرین پرٛٮ۪تھ کُنہِ درگاہس، پرٛٮ۪تھ کُنہِ مقبرس، پرٛٮ۪تھ کُنہِ علمہِ، پرٛٮ۪تھ کُنہِ ذوالجناحس، پرٛٮ۪تھ کُنہِ حرمس منٛز ونان، خۄدایا، مےٚ سوٗز اولاد۔ مےٚ گوٚژھ نفرُک آسُن۔ 7 وٕہٕرۍ، 8 وٕہٕرۍ دیُتُن۔ گوٚو خۄش۔ خۄدایَن دوٚپ، بہٕ وٕچھو وۄنۍ یِتھ کٔنۍ یہِ اوٚتام بہٕ أمِس یاد اوسُس، یہِ اوس زٕ زٕ رکعت نٮ۪ماز پران۔ یہِ اوس دُعا ہُریمان کران۔ أمِس اگر وَنان، مثلاً، اگر ژٕ فقیٖرَس مدد کرکھ، خۄدایَس یی چٲنِس حالَس پٮ۪ٹھ رحم، سُہ دِیہِ اولاد۔ یہِ اوس گژھان یورَے فقیٖر ژھانٛڈنہِ۔ کیٛاہ سا بہٕ کرٕ اَکھ کٲم، ییٚمہِ سۭتۍ مےٚ خۄدا اولاد۔ وۄنۍ دیُتنَس۔ خۄدا چھُ وَنان، مےٚ بنوو یہِ یاد أمِس کِنہٕ، کِنہٕ وۄنۍ گژھِ پننہِ خوشی منٛز مسلہٕ۔ بعضی چھُ گژھان، ژٕ وَن کَتھ۔ وۄنۍ آو فرزند تہِ، وۄنۍ کَتھ چھُ خۄدا تھاوُن یاد؟ کُنہِ ساتہٕ چھُس نِوان۔ بہٕ وٕچھٕ وۄنۍ، ژٕ روزکھا تٔتھۍ۔ واستعينوا بالصبر، بالصبر، بالصبر۔ مدد کتھ ہیٚیِو؟ صبر۔ صبر یعنی ییٚلہِ تۄہہِ مُصیٖبت میلو، ییٚلہِ تۄہہِ مُختٔلِف مُصیٖبت میلو، تُہۍ گٔژھِو خۄدایَس سۭتۍ یُس تۄہہِ رِشتہٕ قٲیِم کوٚرمُت چھُو، یہِ گٔژھِو تُہۍ مضبوٗطی سان پَکھ کرٕنۍ۔ تُہۍ گٔژھِو نہٕ اَمہِ ساتہٕ رِشتہٕ ترٛاوٕنۍ۔ صبر یعنی استقامت۔ یَتھ وَتہِ پٮ۪ٹھ تُہۍ چھِو، أتھۍ پٮ۪ٹھ روٗزِو۔ والصلاة، خۄدایَس سۭتۍ تھٲیزیو رِشتہٕ۔ یہِ نہٕ خوشی وِزِ ٲسِو نٮ۪مازَس 8 8 10 10 رکعت پَران، تہٕ ہُمہِ دۄہ گژھو پَتہٕ زٕ رکعت۔ ہا کیٛاہ سا، سورُے میوٗٹھ، کَتھ سا پَرٕ نٮ۪ماز؟ سورُے مۄکلو۔ واستعينوا بالصبر والصلاة۔ کیٛازِ؟ ولنبلونكم۔ یہِ چھُ تۄہہِ اِمتِحان۔ کُنہِ تہِ چیٖزٕ سۭتۍ، سُہ خوف ٲسۍتن، سُہ بۄچھِ ٲسۍتن، سُہ نقصِ اموال ٲسۍتن، سُہ نفسس بٮ۪مٲرۍ ٲسۍتن، تِم ثمرات ٲسۍتن۔ یِم ذِکِر کٔرۍ، اَمہِ علاوٕ تہِ یِم چیٖز چھِ تۄہہِ منٛز۔ اگر وۄنۍ تۄہہِ ایٖمان قرآنَس پٮ۪ٹھ چھُ، اگر تُہۍ وَنان چھِو، خۄدایا، أسۍ چھِ مؤمن، اَسہِ چھُ ایٖمان اوٚنمُت، تۄہہِ کَرو اِمتِحان، تُہۍ چھِوا پَنُن پان اَمہِ خٲطرٕ تیار کران کِنہٕ؟ اگر وۄنۍ تُہۍ روزان چھِو نہٕ تَتھ وَتہِ پٮ۪ٹھ، یَتھ وَتہِ پٮ۪ٹھ تۄہہِ روزُن چھُو، تہٕ تۄہہِ چھُو نۄقص ایٖمان۔ یہِ ترِ نہٕ یِتھ کٔنۍ فِکرِ۔ سٲری چھِ مومِن، یہِ ترِ نہٕ یِتھ کٔنۍ فِکرِ۔ ییٖتِس کالس أمِس مومِنس امتحان یی، اَمہِ وِزِ خۄداے وَنان، تۄہہِ چھُو گُمان کران کہِ تُہۍ ؤنِو، اَسہِ اوٚن ایٖمان، أسۍ ترٛاوو؟ نہ، أسۍ پرکھاوو یہِ ایٖمان۔ أسۍ وٕچھو پٔزۍ پٲٹھۍ چھُوا تُہۍ وَنان أسۍ چھِ مومِن، لذا ہٮ۪مو تۄہہِ امتحان۔ یہِ زندگی امتحان، صحت امتحان، دولت امتحان، شُرۍ امتحان، بٮ۪مٲرۍ امتحان، اولاد فوت گژھُن امتحان، یِم تمام یہِ ثروت وُڑاوٕنۍ امتحان، سورُے کینٛہہ۔ ژھانٛڈُن کُس چھُ؟ یُس استقامت کرِ، یُس اَتھ وَتہِ پٮ۪ٹھ أتی روزِ۔ تمام امتحان گژھِ سُہ تہِ یُس ژھانٛڈُن۔ مثلِ حضرت ایوب۔ سورُے کینٛہہ، سورُے کینٛہہ۔ جناب ایوب روٗد تٔتھۍ جایہِ، یَتھ جایہِ اوس اللہ اللہ روٗد کران۔ سٲری آیہِ، دوٚپُن، "ہے، شُرۍ ٲسی یِم تہِ یِنَے، بٮ۪مٲرۍ ژھٕننَے، سماجس منٛز چھُکھ نہٕ ہٮ۪کان بِہتھٕے۔ پرٛٮ۪تھ کانٛہہ مُصیٖبت آو ژھٕننَے۔ ژٕ کُس پیغمبرا چھُکھ؟ ژےٚ چھُے خۄداے یوٗت، بیٚیہِ چھُکھ ژٕ خۄداے خۄداے کران۔" جناب ایوبن کوٚر واپس دوٚپُس، "نہ، سُہ اوس ژےٚ امتحان، بہٕ وٕچھٕ ژٕ روزکھا اَتھ وَتہِ پٮ۪ٹھ قٲیِم کِنہٕ وَتھ ترٛاوِتھ تہٕ مےٚ ہسا لوٚگ ژٕ صٲبِر۔" صٲبِر یعنی کہِ ژےٚ کوٚر، أسۍ کیٛاہ چھِ صبرَس معنی کران؟ رہبر معظم سٕنٛز چھِ اَکھ کِتاب فلسفہ صبر، سُہ پٔرۍزیو، سُہ پوٚر۔ ییٚمِس تَگان چھُ، سُہ پٔرۍزیو، نٮ۪ٹَس پٮ۪ٹھ چھُ تَگان۔ تُہۍ وٕچھزیو صبرُک اصلی معنی کیٛاہ۔ صبر یعنی استقامت۔ فبشر الصابرین۔ کمن؟ یِم مُصیٖبت ہٮ۪تھ تہِ پننہِ وَتہِ پٮ۪ٹھ قٲیِم و دٲیِم روٗدۍ، تِمن دِزِ بشارت۔ تِمن دِزِ بشارت۔ یِم چھِنہٕ معموٗلی نفر کینٛہہ۔ ییٚلہِ یِمن مُصیٖبت پٮ۪وان، اذا اصابتهم مصیبۃ، یِم چھِ اکھ حقیٖقت وَنان۔ یِم چھِ زبانہِ پٮ۪ٹھ اکھ حقیٖقت وَنان۔ یِمن چھُ بالکل ذہنس منٛز دٔلیٖل چھٔکِتھ۔ قالوا انا للہ۔ یِم چھِ وَنان، أسۍ ٲسۍ خۄداے سٕنٛدۍ۔ وانا الیہ راجعون۔ اَسہِ چھُ واپس گژھُن خۄدایَس۔ مےٚ ٲس دولت، مےٚ ٲس بِزنِس، مےٚ اوس باغ، ناگہٲنی بلایا آو، سورُے گوٚو ختم۔ اگر بہٕ یہِ چھُس، بہٕ کیٛاہ چھُس وَنان؟ یہِ اوس خۄداے سُنٛد، نہ گژھِ مےٚ ڈِپریشن، نہ گژھِ مےٚ ہارٹ فیلیر، نہ گژھٕ بہٕ دیوان۔ بڑٕ سکوٗن سان دیُت ییٚلہِ تٔمی۔ بہتریٖن صفتو منٛز چھِ اکھ صفت زُہد۔ انسان گژھِ آسُن زٲہِد۔ زٲہِد کٔمِس چھِ وَنان؟ قرآن تہِ چھُ وَنان امیر المومنین علیہ الصلوۃ والسلام۔ زٲہِد گوٚو سُہ، ییٚمِس تمام آسٲیِش ییٚلہِ دِن، تمام دولت ییٚلہِ دِن، سُہ چھُنہٕ گژھان خۄش۔ ییٚلہِ نِنَس، سُہ چھُنہٕ غمگیٖن گژھان۔ یہِ چھُ دَپان، "انا للہ۔" بیٚیہِ سوٗز تٔمی۔ یِم نفر چھِ اصل زندگی کڑان نمک ہتھ۔ بیٚیہِ مخصوٗص۔ نہ چھِ یِم دیوان گژھان، نہ چھِ یِم۔ کیٛازِ یِمو چھُ مُختٔلِف مرحلن منٛز یہِ حقیٖقت درک کٔرمٕژ کہِ ییٚتہِ چھُنہٕ مےٚ۔ اصل تُہۍ چھِو ییٚمہِ گامٕکۍ، ییٚمہِ علاقہٕ۔ کۭژاہ لڑایہِ چھِ زٔمیٖنَس؟ مول نہ چھُ روزان، نیٚچوٗ چھُ روزان، بوے چھُ روزان، بیٚنہِ ہُنٛد بیٚنہِ چھُ روزان۔ تمام رِشتہٕ یِم راتھ تام وَٹہٕ ٲسۍ آسان، سورُے چھُ ژھٮ۪نان۔ کَمہِ خٲطرٕ؟ آیا اَسہِ چھَنہ پَتہ وٕنیُک تام ترٛووُکھ نہٕ پنٛنِس آنٛگنَس منٛز کٕہٕنۍ؟ تۄہہِ چھُو ییٚتہِ کٲنٛسہِ مقبر پنٛنِس آنٛگنَس منٛز؟ تۄہہِ چھُو ٹوٹھ مول، مٲلِس چھُ ٹوٹھ نیٚچوٗ، ییٚلہِ یہِ موٗد، تٔمۍ تھوٚو پنٛنِس آنٛگنَس منٛز مول، صُبحن شامَن چھُ سُہ قبرِ۔ تُہۍ زَن بَنٲیِو پنٛنہِ، یہِ تۄہہِ کَمرٕ چھُو بیڈ روٗم، تَتھ منٛز بَنٲیِو تُہۍ قبر سۭتۍ۔ ٲخرَس چھُ اَسہِ اوٗرۍ وَسُن۔ لہذا یِم چیٖز ما چَلان؟ یہِ چھُ پرٛابلِم۔ ٲخرَس کوٚت چھُ وَسُن؟ اِنسان چھُ پَنُن کَمرٕ سَجاوان اَصٕل پٲٹھۍ، دَپان چھُ وۄنۍ کَرٕ بہٕ ییٚتہِ آرام۔ أتی زَن بَنوو قبر۔ آرام کَرِ دُنیاہَس منٛز أتھۍ کَمرَس منٛز۔ پَتہٕ وَسہِ ٲخرَت۔ ہمسایہِ نَس رِشتہٕ دار نَس پوٚو مطلب گوٚو یہِ کینٛہہ۔ مکان بَنوو قبر زَن، وٕچھ کیٛاہ گوٚو۔ اگر خانٛدرٕ وِزِ کانٛہہ چھُنہ وَنان کٲنٛسہِ، وۄنۍ کیٛاہ چھُ، کیٛاہ پَتہ پَگاہ زَن وَنو، "ہے، ژٕ کیٛاہ چھُکھ کران؟ یہِ چھُ پھٮ۪وان۔" کیٛاہ وَنان؟ حقیٖقت۔ چھا وَنان؟ أمِس کیٛاہ وَنان؟ اَسہِ چھَنہٕ پَتہ یہِ کیٛاہ دٔلیٖل، اُلٹہٕ کیٛازِ چھِ کران؟ ایٖمان چھُ قرآنَس پٮ۪ٹھ۔ قرآنَس منٛز چھُ وَنان، خۄدا دَپان چھُ، یہِ سٲرٕے کائنات چھِ میٛٲنۍ۔ یہِ سٲرٕے کائنات، یہِ آسمان، زٔمیٖن، یہِ اَتھ منٛز چھُ شوٗب، ہُہ چھُنہٕ کِہیٖنۍ۔ لڑٲے کَتھ؟ أسۍ چھِنا مومِن؟ أسۍ چھِ تِم، یِم وَنان چھِ، اَسہِ چھُ ایٖمان اوٚنمُت خۄدایَس پٮ۪ٹھ، اَسہِ چھُ ایٖمان اوٚنمُت رسوٗلِ خۄدایَس پٮ۪ٹھ۔